السلام علیکم معزز ناظرین حضرات بہ کر اخ نظم تہ برونٛہہ کن پیش امیُک عنوان چھُ درٛۄجر درٛۄجرن تُل طوٗفان ونے کیٛاہ درٛۄجرن تُل طوٗفان ونے کیٛاہ وَلہٕ ترٛچہِ گوٚو اِنسان ونے کیٛاہ درٛۄجرن تُل طوٗفان ونے کیٛاہ وَلہٕ ترٛچہِ گوٚو اِنسان ونے کیٛاہ ترٛکرے اُکلو تھوٚر اَسہِ گوٚمُت ترٛکرے اُکلو تھوٚر اَسہِ گوٚمُت چھٔنۍ گٲمٕتۍ فرمان ونے کیٛاہ پوچھر دیُت اَسہِ بے ایٖمٲنی پوچھر اَسہِ دیُت بے ایٖمٲنی اَنٛد کُن تھوٚو ایٖمان ونے کیٛاہ تہٕ یا اللہ می سوز باقٕے سہلٕے یا اللہ می سوز باقٕے سہلٕے یی اَسہِ وِردے زبان ونے کیٛاہ تہٕ شعر چھُ عرض مٔرۍتن کُس مَرِ پَکسٲے پانَس مٔرۍتن کُس مَرِ پَکسٲے پانَس وحشی گوٚو اِنسان ونے کیٛاہ سارنٕے ژلٹُکھ دَو دَو لٔجمٕژ سارنٕے ژلٹُکھ دَو دَو لٔجمٕژ کس پاے کوٚت دوران ونے کیٛاہ دن دولتے دُنیا دٲری دن دولتے دُنیا دٲری اکثر حالہِ حٲران ونے کیٛاہ یی مرضی چھے تی کر بایا یی مرضی چھے تی کر بایا ییٚتہِ کتھ اوس پُرسان ونے کیٛاہ اَسہِ لٲجِکھ مُنڈ شراکھ یِمو ییٚتہِ اَسہِ لٲجِکھ مُنڈ شراکھ یِمو ییٚتہِ اَکہِ اَکہِ پرٛٲٹِکھ تان ونے کیٛاہ تہٕ ٲخری شعر چھُ امیُک مُنصِف یتھ بستی منٛز راشد مُنصِف یتھ بستی منٛز راشد اِنصافس کریشان ونے کیٛاہ درٛۄجرن تُل طوٗفان ونے کیٛاہ وَلہٕ ترٛچہِ گوٚو اِنسان ونے کیٛاہ شُکریہ